دوس اوس نہٕ اَتہِ کینٛہہ۔ نہ۔ بِلکُل۔ اَتہِ ٲس کُنہِ یکسانیتٕچ کَتھ۔ اَتہِ اوس بیٚیہِ چھِ اَسہِ یِم لٔڑیٖز، میٛانہِ بیٚنہِ، کورِ، نۄشہِ یِوان، یِم تہِ پَران راتَس نعتِ شریٖف۔ اَتھ ٲس وۄتھان، یَتھ زَن قٲدِر صٲب زیادٕ پَہَم اہمیت ٲسۍ دِوان۔ سُہ اوس زیادٕ پَہَم اہمیت دِوان یِمَن خٲراتَن۔ خٲراتَن۔ صدقہٕ دِیِو۔ خٲراتَن نہ، اوس۔ دَپان اوس، خٲرات کٔرِو، بنڈار کٔرِو، بنڈار کٔرِو۔ سُہ اوسا گٮ۪وُن بوزان؟ ییٚلہِ چھِو یِمَن پٮ۪ٹھ یَژھان رُتُے، یِم تہِ یَژھان تۄہہِ پٮ۪ٹھ رُتُے۔ بِلکُل۔ تہٕ مُرشِدِ پاک کُس اوس؟ اصلی چھُنہٕ ظٲہری کینٛہہ، یہِ ظٲہری چھُ یہِ گنہٕ صٲب اوس۔ تہٕ وۄنۍ گوٚو یِتھ پٲٹھۍ۔ ہا نیامو شٮ۪ن طرفن مِل چھُ یے، ہا نیامو شٮ۪ن طرفن مِل چھُ یے، دِل ژٕ سر کر دِلسٕے منٛز دِل چھُ یے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، وٕنکیٚس بالکل چھِ أسۍ موجوٗد پُلوامہِ پٮ۪ٹھ، یُس تقریٖباً 9 پٮ۪ٹھ 10 کِلوٗمیٖٹر دوٗر چھُ اکھ خوٗبصوٗرت علاقہٕ، یَتھ زَن ناو چھُ الاپوٗر۔ تہٕ ناظرین محترم، تۄہہِ پاوو ژٮ۪تَس زِ أسۍ چھِ وقتاً فوقتاً تۄہہِ ناظریٖنَن خٲطرٕ اکھ مُکمل جانکٲری واتناوان، یِم تہِ زَن کٔشیٖرِ منٛز سٲنۍ ولی کاملیٖن، یِم تہِ صوٗفی گُنمات ٲسۍ، یِم تہِ زَن سٲنۍ بُزرگ ٲسۍ، تِہنٛز حالاتِ زندگی، تِہنٛز کرامات تۄہہِ سٲنِس یَتھ پلیٹ فارمَس پٮ۪ٹھ نظرِ گژھان۔ تہٕ آز أکِس نٔیِس، یُس زَن اکھ نوٚو ولی خۄدا، اکھ نوٚو صوٗفی سینٹ، حالانکہ سانٮ۪ن بُزرگن نِش آسہِ اَسہِ بوٗزمُت، یِم زَن جناب حضرت قٲدِر صٲبِ علی پوٗر رحمتہ اللہ علیہ یِم زَن ٲسۍ، سانٮ۪ن بُزرگن نِش آسہِ اَسہِ بوٗزمُت کینٛہہ کرامات، کینٛہہ تِہنٛز حالاتِ زندگی تہِ، کینٛہہ تِہنٛز کتھ تہِ سانٮ۪ن کنن آسہِ گٔمژٕے۔ تہٕ آز بالکل چھِ أسۍ موجوٗد یتھ زیارت شریٖفس اندر، چھُو تۄہہِ أسۍ وٕنکیٚس وٕچھان موجوٗد۔ تہٕ یِتھ کٔنۍ باقین پروگرامن منٛز تُہۍ وٕچھان چھِو، آز وٕچھو أسۍ یِم زَن ییٚتِکۍ مہمان چھِ، تِمن نِش زانو، یِم زَن ییٚتِکۍ بسکیٖن تہِ چھِ، تہٕ تِمن نِش زانو یِم زَن قٲدِر صٲبِ الاپوٗر ٲسۍ، یِہنٛز کینٛہہ حالاتِ زندگی، یِم کتھ سنس منٛز چھِ، یِہنٛز پیدٲیش کتھ سنس منٛز چھِ، امہِ علاوٕ کیٛاہ کیٛاہ چیٖز ٲسۍ یِم پسنٛد کران، ییٚمہِ سۭتۍ یِم اللہ تعالیٰ ہس قریٖب سپدے، تہٕ امہِ علاوٕ یِہنٛز کینٛہہ حالاتِ زندگی تہٕ بیٚیہِ کینٛہہ کرامات زانو۔ تہٕ پٔکِو، اسہِ نِش چھِ یِم مہمان جُڑِتھ، یِمن نِش زانو۔ تہٕ ناظرین محترم، اسہِ سۭتۍ چھِ یِم مہمان یِم زن ییٚتکی بسکیٖن چھِ، جناب حضرت قٲدِر صٲبِ الاپوٗر رحمتہ اللہ علیہ یِم زن ٲسۍ، تِہنٛز حالاتِ زندگی زانو أسۍ یِمن مہمانن نِش، یِم زن ییٚتکی بسکیٖن تہِ چھِ، تہٕ یِمن نِش زانو بیٚیہِ کینٛہہ کرامات تہِ، یِم کیٛاہ کیٛاہ چیٖز ٲسۍ پسنٛد کران، یِہُنٛد رہن سہن کمہِ انداز اوس۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام۔ گۄڈٕنیتھ یژھو حظ تُہُنٛد اسمِ شریٖف زانُن۔ غلام محمد چوپان۔ تُہۍ چھِو ییٚتی روزان حظ؟ ییٚتی روزان حظ۔ بِلکُل حظ۔ تُہۍ ؤنۍ تو، یُس زَن یِم سٲنۍ صاحب ٲسۍ جناب حضرت قٲدِر صٲبِ الاپوٗر رحمتہ اللہ علیہ، تہٕ یِم کَتھ سَنَس منٛز چھِ زٲمٕتۍ؟ زینٕچ چھَنہٕ مےٚ پوٗرٕ خبر، کیٛازِ میون اوس أہنٛزِ وٲنٛسہِ۔ بِلکُل۔ میون فادر اوس أہنٛزِ وٲنٛسہِ کینٛہہ۔ بِلکُل۔ تہٕ مےٚ کَتہِ، زینٕچ چھَنہٕ مےٚ پَتہ کینٛہہ۔ تُہۍ ؤنۍ تو، یُس زَن جناب حضرت قٲدِر صٲبِ الاپوٗر رحمتہ اللہ علیہ سٕنٛز یُس زَن یہِ حالاتِ زندگی ٲس بچپن پانہٕ پٮ۪ٹھ، یہِ کَمہِ انداز چھُ گُزریمٕژ؟ یِہُنٛد رہن سہن کَتھ اندازَس منٛز اوس؟ یوٚتام مےٚ یاد چھُ، بہٕ اوسُس لۄکُٹ جناب، أمِس چھُ 1956 منٛز آمُت خانٛدر کرنہٕ، توٚتام اوس یہِ ٹھیٖک، اَصٕل پٲٹھۍ پننہِ گرِ کٲم کار کران۔ بِلکُل حظ۔ آ، 1956 منٛز چھُ أمِس لگ بگ آمُت خانٛدر کرنہٕ۔ پتہٕ چھُ یہِ ہسا یہِ جناب، یہِ زامُت أمِس بچہِ اکھ، سۄ گٔے ییٚکیٛاہ یہِ بٔچی۔ بِلکُل۔ 1957 منٛز گوٚو یہِ خانٛدر کٔرِتھ ترٛیٚیے ریٚتۍ۔ بِلکُل۔ بس، تہٕ گوٚو یہِ اَتھ سۭتۍ۔ 3 رٮ۪تن ہٕنٛز ٲسٕس بہٕ۔ یعنی کہِ فنٲیی ہٕنٛدِس عالمس منٛز اوس یہِ۔ عالمس منٛز۔ یہِ ٲس ماجہِ ہٮ۪نہٕ آمٕژ۔ 3 رٮ۪تن ہٕنٛز۔ 3 رٮ۪تن۔ بِلکُل حظ۔ تہٕ یُس زَن أمۍ سُنٛد اولاد اوس، سُہ ہسا چھُ أمِس کوٗرٕے یوت۔ نیٚچوٗ اوسُس نہٕ أمِس کٕہٕنۍ تہِ۔ کٕہٕنۍ نہٕ، ٹوٹلی۔ یِہٕنٛز دُنیٲیی تعلیٖم ٲسا کینٛہہ تُہٕنٛدِ؟ دُنیٲیی یِتھ کٔنۍ نہٕ کِہیٖنۍ۔ کٕہٕنۍ تہِ تعلیٖم۔ تَمہِ پَتہٕ کیٛاہ ٲس یِہٕنٛز، یۄس زَن عُمر کیٛاہ ٲس یِہٕنٛز، ییٚلہِ کہِ زَن یِم پنٛنِس مُرشِدَس برونٛٹھ کَنہِ یِم حٲضِر سَپدے؟ أتھۍ بس یُتھُے یَتھ دیوانگی منٛز یہِ گوٚو تہٕ أتھۍ منٛز اوس یِم، ییٚتہِ اوس غنی صٲبہ، احد صٲبہ مٔتۍ، تہٕ تِمن سۭتۍ اوس، تِم ٲسۍ یِہُنٛد یہِ گرٕ یِوان گژھان تہٕ یِم ٲسۍ خدمت کران، تہٕ أتھۍ منٛز گوٚو یہِ، أتھۍ سۭتی دیوان۔ فنٲیی ہٕنٛدِس عالمس منٛز۔ فنٲیی ہٕنٛدِس عالمس منٛز۔ بِلکُل حظ۔ تہٕ تُہۍ ؤنۍ تو، ییٚلہِ پتہٕ یِم فنٲیی ہٕنٛدِس عالمس منٛز گٔے، یِم کیٛاہ کیٛاہ، یِم کمہِ جایہِ ٲسۍ زیادٕ روزُن پسنٛد کران؟ یِم ٲسۍ نہٕ ٹھہران لگ بگ کُنے جایہِ۔ یِہُنٛد انداز، زندگی گُزارنُک انداز کیٛاہ اوس آسان؟ بس یِہوٚے نژان، ٹھہران نہٕ کُنہِ، نژان۔ بِلکُل۔ بیٚیہِ تیز ٲسۍ یِم گژھان سَکھ۔ یہِ اوس فنا فی اللہ۔ بِلکُل حظ۔ تہٕ تَمہِ ساتہٕ کیٛاہ، تقریٖباً تَمہِ پَتہٕ ییٚمہِ ساتہٕ یِم فنٲیی ہٕنٛدِس عالمَس منٛز سَپدے، تَمہِ ساتہٕ، تَمہِ پَتہٕ کۭتیٛاہ کٲلۍ یہِ زَن لُکَن توٚر فِکرِ کہِ یہِ چھِ، یِم زَن قٲدِر صٲب رحمتہ اللہ علیہ چھِ کانٛہہ نَتہٕ کانٛہہ ہستی؟ ییٚمہِ ساتَن یِم جناب نیربہٕ نیٖرِتھ گٔے، یِم ٹھہرے نہٕ کُنے۔ تہٕ اورٕ پَتہٕ اوس یِوان یہِ کُنہِ ساتہٕ دۄیہِ ریٚتۍ، ترٛیٚیہِ ریٚتۍ یَپٲرۍ کَران چَکرا، یہِ اوس لٮ۪کہٕ کَڑان، فاش پَران، تہٕ چوب تہِ دِوان کٲنٛسہِ۔ تہٕ 1900 تہٕ جناب محترم، 21 وُہٕرۍ آے یِم واپس، مگر یِمن لُکن اَنٛدن یہِ پھیرُن اوس زیادٕ، یہِ اوس رحموٗ کِنۍ آسان، أتھۍ لامٕنۍ ژرٛاڑ پکھر پوٗرۍ کِنۍ۔ تہٕ اورٕکۍ لُکھ ٲسۍ أمِس کران زبردست احترام۔ تہٕ یِہُنٛد مُرشِدِ باہ کُس اوس؟ اصلی چھُنہٕ ظٲہری کینٛہہ، یہِ ظٲہری چھُ یہِ گنہٕ صٲب اوس۔ یِتھ پٲٹھۍ چھَنہٕ کینٛہہ پَے، گنہٕ صٲب اوس یِتھ کٔنۍ ظٲہری۔ یعنی کہِ تِم کَتہِ ٲسۍ گنہٕ صٲب روزان؟ تِم ٲسۍ سُگہِ روزان۔ بِلکُل حظ، تِم تہِ ٲسۍ فنٲیی ہٕنٛدِس عالمس منٛز۔ فنٲیی ہٕنٛدسٕے عالمس منٛز۔ بِلکُل حظ، تہٕ تَمہِ پَتہٕ کۭتیٛاہ ٹایمہٕ بعد کیٛاہ عمر روٗز یِہٕنٛز تہٕ یِمو فرموو تشریٖف؟ تقریٖباً آسہِ ہا یِہوٚے 60 ؤری ہیوٗ۔ 60 ؤری۔ 60 ؤری ہیوٗ۔ بِلکُل، تہٕ حظ تَمہِ ساتہٕ کیٛاہ سَن اوس، تۄہہِ ما چھُ پَتہ؟ سُہ اوس 2000۔ 2000۔ 2000۔ یعنی کہِ وٕنکیٚس گٔے یِمن 24 ؤری پتھ کُن پردٕ فرمٲومٕتِس۔ آ، یہِ گوٚو 24ہِم ؤری۔ بِلکُل حظ، تہٕ تُہۍ ؤنۍ تو، یُس زن قٲدِر صٲبٕنۍ خاص طور پر کیٛاہ باوتھ ٲس آسان لُکن؟ لُکن تَتہِ اوس، سُہ اوس کران بدل پٲٹھۍ پھِرِتھ کتھ، سۄ ٲس نہٕ یِتھ پٲٹھۍ تران فِکرِ کانٛہہ، کٲنٛسہِ اوس تران۔ یعنی کہِ یہِ قٲدِر صٲبنِس دربارس منٛز کیٛاہ خاص کتھ ٲس وۄتھان، یتھ زن قٲدِر صٲب زیادٕ پہم اہمیت ٲسۍ دِوان؟ سُہ اوس زیادٕ پہم اہمیت دِوان یِمن خٲراتن۔ خٲراتن۔ صدقہٕ دِیِو۔ خٲراتن۔ نہ، دَپان اوس، خٲرات کٔرِو، بنڈار کٔرِو، بنڈار کٔرِو۔ سُہ اوسا گٮ۪وُن بوزان؟ گٮ۪وُن اوس۔ وۄنۍ ییٚلہِ یِوان، وۄنۍ گوٚو یِتھ پٲٹھۍ اوس نہٕ مامہٕ کاکُ تیوٗت۔ نہ، بوزان اوس برونٛہہ۔ بوزان اوس۔ أسۍ چھِنہٕ وٕنکیٚس تہِ بنڈار۔ دیوانگی منٛز تہِ اوس سُہ ییٚتی، ییٚمہِ ساتہٕ پَتہٕ سُہ بیوٗٹھ ییٚتٮ۪تھ یہِ پٲڑ بَنٲو، تَمہِ ساتہٕ اوس سُہ گٮ۪وُن بوزان۔ خاص طور پر کٔمۍ سُنٛد کلام اوس سُہ زیادٕ پسنٛد کران؟ تٔمۍ تہِ اوس نہٕ تٔمِس کینٛہہ۔ فلٲنۍ سُنٛد ؤنِو، فِستٲنۍ سُنٛد ؤنِو، تہِ نہٕ کینٛہہ۔ بِلکُل۔ وۄنۍ اوس گٮ۪وَن وول پانَے تَتھ دِوان رنٛگا، کیٛاہ گژھِ أمِس آسُن، تی اوس سُہ گٮ۪وان۔ بِلکُل حظ۔ أمۍ چھا کانٛہہ شٲعری کٔرمٕژ؟ نہ، نہ، شٲعری چھَنہٕ أمۍ کٔرمٕژ کینٛہہ۔ بِلکُل حظ، بِلکُل۔ تہٕ تُہۍ ؤنۍ تو، یُس زَن ییٚتِکۍ یِم خاص طور پر یِم زَن أمِس نِش یار دوس ٲسۍ یِوان، خاص طور پر یار دوس، کیٛاہ کَتھ ٲس سۄ یا کیٛاہ نظریہ اوس یِہُنٛد، یِمَن حضراتَن ہُنٛد، کہِ ییٚمہِ سۭتۍ یِم باقیَن نِش، عام لُکَن نِش الگ اَکھ شخصیت ٲسۍ یِوان زاننہٕ؟ یہِ اوس نہٕ یار دوس اوس نہٕ اَتہِ کینٛہہ۔ بِلکُل۔ اَتہِ ٲس کُنہِ یکسٲنیتٕچ کَتھ۔ اَتہِ اوس نہٕ ہُہ چھُ آو اورٕ تہٕ یہِ ہُہ آو اورٕ تہٕ أمِس کٔرِو ہُہ تہٕ یہِ، یا یہِ چھُ فلٲنۍ۔ نہ۔ یعنی کہِ ییٚتہِ ٲس اَکٕے نظر سارنٕے۔ اَکٕے نظر، اَکٕے نظر۔ بِلکُل حظ، بِلکُل۔ سُہ اعلیٰ آسہِ ہا، ادنا آسہِ ہا، نظر ٲس کُنی۔ بِلکُل حظ۔ نظر ٲس اَکٕے۔ بِلکُل، بِلکُل۔ تہٕ اَسہِ ؤنۍ تو تُہۍ، یِم زَن سٲنۍ یِم قلندر چھِ، یُس زَن یہِ مےٚ وٕچھ پانہٕ تہِ، ییٚتہِ چھُ واریاہ مُکمل حدس تام یُس زَن تعمیٖرات چھُ ییٚتیُک، اَتھ پٔتۍ کِنۍ کٔمۍ سُنٛد اَتھٕ چھُ کہِ یہِ تعمیٖرات؟ عام لُکن ہُنٛد، یعنی یِم زَن أمِس مُریٖد ٲسۍ چھِ۔ یِم زَن یار دوس۔ بہٕ زِٹھ۔ وٕنکیٚس چھَس یہِ بٔے زِٹھ، وۄنۍ چھِ کٲشِر پٲٹھۍ مُریٖد چھِ یِوان۔ وۄنۍ چھَس بہٕ تِمن دَپان، اَسہِ آسہِ ییٚتہِ تعمیٖر کَرُن یا کینٛہہ کَرُن، ہُہ کَرو، یہِ کَرو، تہٕ یَتھ چھِ تعمیٖرات کَران۔ تہٕ اَسہِ چھُ یہِ پَنُن، اَسہِ چھُ یہِ پَنُن۔ بِلکُل حظ۔ اَسہِ چھُنہٕ یہِ کٲنٛسہِ ہُنٛد۔ یہِ چھُ تٔمِس پَنُن، یہِ چھُ پننِس۔ تۄہہِ کوٚروٕ پَتہٕ خانٛدر برونٛٹھ کُن حظ؟ بہٕ ٲسٕس وٲجمٕژ ماتامالو نَکھٕ۔ ییٚلہِ یِم اَتھ سۭتۍ گٔیہِ، تہٕ پَتہٕ یہِ ہا یہِ واجَس بہٕ ماتامال۔ یِم ٲسۍ ترٛےٚ بار۔ ترٛےٚ بارٕنۍ۔ اَکھ گٔے پَتہٕ أتھۍ سۭتۍ۔ اَتھ اوس، اَکھ اوس کَم زیادٕ سُہ بیوٗٹھ گَرِ، زٕ ٲسۍ یی۔ خاص طور پر ؤنۍتو یۄس قٲدِر صٲبٕنۍ کانٛہہ کرامات یۄس تۄہہِ بوٗزمُت چھُ پنٛنٮ۪ن بُزرگن نِش، پنٛنٮ۪ن یِم زَن بُزرگ ٲسۍ سٲنۍ تِمن نِش آسہِ کُنہِ نتہٕ کُنہِ ساتہٕ بوٗزمُت یا پانہٕ آسہِ کُنہِ ساتہٕ وٕچھمُت قٲدِر صٲبٕنۍ کانٛہہ کرامات؟ واریاہ کرامات چھِ وٕچھمٕژ۔ کانٛہہ کرامات کٔرۍتو سانٮ۪ن ناظریٖنن بیان۔ کرامات وَنہٕ بہٕ یی، بہٕ اوسُس بیٚہان دُکانَس جناب محترم، یہِ چھِ مےٚ پتہ۔ بِلکُل۔ تَتہِ ہیوٚتُن نار، سُہ تَتہِ ٲس کُٹھ، سۄ دٔز۔ أمِس اوس ییٚتہِ خدمت گارا اَکھ، تٔمۍ دوٚپُس، فلٲنِس حظ دوٚد وان۔ دوٚپنَس، لگاو یَتھ پارِ آبہٕ سیرا۔ أمۍ لگوو پارِ بَرَس آبہٕ سیرا، نار ژھیوٚو پانَے۔ بِلکُل حظ۔ بیٚیہِ کانٛہہ کرامات یۄس تۄہہِ پَے چھِ؟ بیٚیہِ گٔے کرامات، کٲنٛسہِ اوس آسان حاجت، کٲنٛسہِ اوس آسان کینٛہہ، ییٚمِس قٕسمت آسہِ ہا، تٔمِس اوس سُہ نیران۔ کَریانَس نظرا تہٕ سُہ اوس نیران۔ وٕنکیٚس یُس زَن قٲدِر صٲبُن یہِ سلسلہٕ یہِ چھُ پَکانٕے، تہٕ کیٛاہ یہِ چھا وٕنہِ تہِ پَکان تٔتھۍ اندازَس منٛز، ییٚمہِ حسابہٕ، ییٚمہِ ساتہٕ قٲدِر صٲب ٲسۍ پانہٕ ظٲہری طور تشریٖف یَتھ دُنیاہَس منٛز تھاوان؟ تَمہِ کھۄتہٕ زیادٕ۔ تہِ چھا پَکان وٕنکیٚس؟ تٔمۍ چھِ تُجمٕژ مۄمہٕ کاکَس سختی، مگر وٕنکیٚن چھُ ییٚتہِ زبردست۔ مگر تٔمۍ تھوٚو سۄمبرٲیِتھ پیٖنتہِ پیٖنتہِ ییٚتہِ نا، پارِ بناین، یہِ بناین۔ پتہٕ ییٚلہِ میٲنِس دورانس منٛز، یہِ چھُ اَسہِ ہمساے بوے، یہِ چھُ مےٚ پنُن بوے۔ بِلکُل۔ پتہٕ میٲنِس دورانس منٛز بنوو اَسہِ پتہٕ یَتھ تعمیٖرات، کیٛاہ مۄمہٕ کاک؟ پتہٕ کوٚرُس میٲنِس دورانس منٛز تعمیٖر۔ تَمہِ پتہٕ کرنہٕ یہِ تعمیٖر۔ توٚتام تُہُنٛد گوٚو ہُہ کیٛاہ ہُہ نِش؟ تُہُنٛد ٲس یِمے پارے یوت۔ بِلکُل حظ، ییٚتہِ چھِ بۄنہٕ کَنہِ بیٛاکھ زیارت شریٖف موٗجوٗد۔ قٲدِر صٲبُن بۄنہٕ کَنہِ، یہِ کٔمۍ سٕنٛز زیارت؟ سُہ گوٚو تٔمِس بیٛاکھ بوے سِدٕ صٲب۔ سِدٕ صٲب۔ تِم تہِ ٲسیا فنٲیی ہٕنٛدِس عالمس تِم ٲسۍ نہٕ تیوٗتاہ فنٲیی ہٕنٛدِس عالمس منٛز۔ سُہ ییٚلہِ پتہٕ قٲدِر صٲب، تِمو ییٚلہِ پردٕ کرنَے اوس، سُہ اوٚنُکھ بُلٲیِتھ، دوٚپہس، ییٚتہِ رَٹُکھ لُکھ۔ ییٚتہِ ٲسۍ آسان تقریٖباً 10,000 لُکھ یِوان کم کھۄتہٕ کم دۄہس۔ بِلکُل۔ پتہٕ دوٚپنس، لُکھ رَٹھ پتھ، آو تہٕ ژٕ بیٚہہ سا وۄنۍ ییٚتی، مےٚ چھُ وۄنۍ نیرُن۔ بِلکُل حظ۔ تہٕ چوٗنٛکہِ اَسہِ ؤنۍتو، یُس زَن قٲدِر صٲبُن چھا کانٛہہ عُرسہِ مُبارک یِوان مَناونہٕ؟ 21 جوٗن یِوان زبردست۔ زبردست۔ تَتھ منٛز کٕم کٕم چیٖز چھِ سَپدان ییٚتہِ نظرِ گژھان؟ تَتھ منٛز چھُ سَپدان ییٚتہِ گٮ۪وُن، تَتھ منٛز چھُ سَپدان ییٚتہِ ختمِ شریٖف، تَتھ منٛز چھُ ییٚتہِ سَپدان دروٗد اذکار۔ لُکَن ہُنٛد کوٗتاہ تعداد چھُ آسان موٗجوٗد؟ لُکَن چھُنہٕ ژھٮ۪نٕے۔ ییٚتہِ چھُنہٕ ژھٮ۪نٕے آسان۔ اَمہِ دۄہَن یوٗتاہ تہٕ وٕچھ۔ بِلکُل حظ۔ تیٖتیٛاہ لُکھ چھِ آسان۔ اَسہِ گوٚو راتھ ترٛامہِ 100، 150۔ راتھ؟ راتھ۔ اچھا، ہفتہٕ برٛٮ۪سوار لگان۔ برٛٮ۪سوار۔ بیٚیہِ چھِ اَسہِ یِم لیڈیٖز، میٛانہِ بیٚنہِ، کورِ، نۄشہِ یِوان، یِم تہِ پَران راتَس نعتِ شریٖف۔ بِلکُل۔ کہِ راتَس اوس ییٚتہِ۔ مگر یہِ چھُ لنگر ییٚتہِ چلان دھوٗم دھام۔ ہمیشہِ یِوان مناونہٕ۔ گٔژھِتھ ییٖزیو لنگرس منٛز۔ فری برٛٮ۪سوار تہِ؟ فری برٛٮ۪سوار۔ اَدٕ 9 دۄہ گژھان بَتَس۔ اچھا، ٲخرس پٮ۪ٹھ خٲطرٕ کیٛاہ چھُو تُہۍ لُکن یژھان کانٛہہ پیغام دیُن، یِم زَن یِم سٲنۍ ؤلی کاملیٖن ٲسۍ، سٲنۍ بُزرگ ٲسۍ، یِمو کیٛاہ کُس اندازٕچ زندگی یۄس بسر کٔرٕکھ، یِہٕنٛز کیٛاہ نصیحت ٲس تہٕ یِہِنٛدیو کراماتو تل، تہٕ وۄنۍ کیٛاہ چھُو تۄہہِ یِم چیٖز مدِ نظر تھٲوِتھ؟ سخاوتُک دربار تھوٚمُت۔ بِلکُل حظ۔ یہِ چھُو تۄہہِ یژھان لُکن تام کیٛاہ میسیج چھُو تۄہہِ کیٛاہ؟ یہِ چھُ یِہوٚے سخاوت کران، بیٚیہِ اگر کینٛہہ اَنہِ یِہوٚے۔ باقٕے چھُنہٕ ییٚتہِ خۄدا دِیِن نجات بدل کینٛہہ، کیٛاہ مۄمہٕ کاک؟ ییٚتہِ چھِ یِہوٚے سخاوت چلان۔ بِلکُل حظ، ٲخرس پٮ۪ٹھ ؤنۍتو یہِ سوال کہِ اَسہِ چھُ اکھ پروگرام سٹارٹ، شروٗعات کٔرمٕژ، ییٚمیُک زن ناو چھُ بزمِ تواریٖخ۔ یِم تہِ زن کٔشیٖرِ منٛز یِم سٲنۍ بُزرگ چھِ، ؤلی کاملیٖن چھِ، یا کانٛہہ تہِ صوٗفی گُنمان چھُ، یِہٕنٛز توٲریٖخ لُکن تام واتناوان، کیٛاہ یہِ چھا سون رُت قدم؟ اصل قدم۔ اصل قدم۔ رُت قدم چھُ۔ رُت قدم۔ چلو، تُہُنٛد ییٚلہِ تُہۍ رٕژر چھِو یژھان، تۄہہِ کرنو یِم ؤلی کٲمِل تہِ رٕژرٕے۔ بِلکُل حظ، بِلکُل۔ چھا ٹھیٖک؟ بِلکُل حظ، بِلکُل۔ یِتھَے پٲٹھۍ وۄنۍ اَتہِ کیٛاہ وَنو؟ تُہۍ ییٚلہِ چھِو یِمن پٮ۪ٹھ یژھان رُتُے، بِلکُل۔ یِم تہِ یژھان تۄہہِ پٮ۪ٹھ رُتُے۔ بِلکُل حظ۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ہا نیامو شٮ۪ن طرفن مِل چھُ یے، ہا نیامو شٮ۪ن طرفن مِل چھُ یے، دِل ژٕ سر کر دِلسٕے منٛز دِل چھُ یے۔ تہٕ ناظریٖن محترم، یِتھ کٔنۍ تُہۍ وٕچھِو، یِم ٲسۍ سٲنۍ یِم زن مہمان ٲسۍ، یِمو فرموو، یِم زن جناب حضرت قٲدر صٲب علی پوٗر ٲسۍ، یِہٕنٛز کیٛاہ حالات زندگی تہٕ کرامات۔ تہٕ ناظریٖن محترم، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، تاکہِ یِم تہِ دوست یِم ویٖڈیو وٕچھنہٕ خٲطرٕ انٹرسٹڈ آسان، تِمن نِش واتہِ یہِ جانکٲری، یہِ حالاتِ زندگی۔ تہٕ وقتاً فوقتاً یُس زن پروگرام اَسہِ سٹارٹ چھُ کوٚرمُت بزمِ تواریٖخ، تہٕ یہِ بزمِ تواریٖخ کٔشیٖرِ منٛز یِم تہِ گُمنام شٲعر چھِ، کانٛہہ تہِ صوٗفی گُنماد بُزرگ چھُ کانٛہہ، تِہنٛز حالاتِ زندگی، کرامات تۄہہِ تام واتناونَس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ ناظریٖن محترم، یِتھ کٔنۍ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ تہٕ اگر تُہۍ یہِ ویٖڈیو سانہِ یوٗٹیوٗب چینلہِ وایس آف صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel voice of Sufism subscribe. تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو سانہِ face book page voice of صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون page voice of Sufism follow. تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ اَسہِ سۭتۍ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین شاہنواز احمدس سۭتۍ اِجازت۔ السلام علیکم۔